ہرُد، اکہِ طرفہٕ اختتامُک تہٕ بیٚیہِ طرفہٕ نَیہِ تیٲری ہُنٛد موسم۔ اختتام محنت کرنُک تہٕ جکھنُک، تہٕ تیٲری تمہِ محنتٕچ موٚزوٗرۍ پراونٕچ۔ یہِ حض چھُ خوشی ہُنٛد مُقام اکھ، سیٖزن اکھ۔ دپان یہِ انسان سونتہٕ وَوِ، امیُک انجام چھُ یہِ ہردس منٛز گژھان۔ یہِ چھِ پرٛٲنۍ کتھ، سونتہٕ چھُنہٕ وُچھُن کیٚنِس، ہردٕ چھُنہٕ وُچھُن نیٖلِس۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ ٲسۍ سۄمبراوان دانہِ، گوٚو بہٕ زٔمیٖندارَس کَرے نا ؤریَس کٲم، گوٚو اوسُس کھہَس منٛز تُجیمَس دانہِ نَکھَس، یوٗتاہ بہٕ ہٮ۪کہٕ ہا تیوٗتاہ، یہِ گٔے تَتھ ٲسۍ وَنان کھٔرۍ مانٛگَے۔ مان ژٕ، اَسہِ زٔمیٖندارَن چھُ یِتھ پٲٹھۍ سُہ اَکھ جنٛگا چھُ آسان أکِس مُلکَس، اَمے طریٖقہٕ چھُ اَسہِ آسان یہِ اَکھ جنٛگا۔ ییٚمہِ ساتہٕ أسۍ کۄکرِ ٹھوٗل ٲسۍ دِوان، تَمہِ وِزِ ییٚلہِ کۄکٕر پوٗتۍ ٲس کَڑان، أسۍ ٲسۍ وٕچھان یِمو منٛز کَم چھِ زٕ پوٗتۍ تِم یِم ہَٹا کَٹا آسان، یا یِمَن وۄزُل رنٛگ آسہِ ہے، یا یِمَن مَوَل زیٖٹھ آسہِ ہا۔ تِمَن دۄن کۄکرَن ٲسۍ أسۍ ناو کَران۔ أسۍ ٲسۍ زٔمیٖندارَس یۄس مَس کھسان، سُہ اوس دِوان اَسہِ دانٮ۪س زٕ ترٛکھ، وۄنۍ چھِ دِوان اَسہِ بٔہٕرۍ۔ ہرُد یِتھُے چھِ اَسہِ مُختٔلِف تاثُرات ذہنَس منٛز یِوان، یِم تاثُرات أسۍ مُختٔلِف سطحن پٮ۪ٹھ سمجھِتھ ہٮ۪کو۔ اکھ تاثُر گوٚو عام تاثُر، دوٚیِم تاثُر گوٚو کٔمِل بٲے سُنٛد تاثُر، تہٕ ترٛیٚیِم تاثُر گوٚو عالمانہ تاثُر۔ یِمن ترٛٮ۪نوٕنی ہٮ۪مو سام أزکِس یَتھ ویٖڈیوَس منٛز، تِکیٛازِ ہرُد بوزِتھ پٮ۪وان یِمے پھِپھرٕنۍ ہی، اَسہِ ٲسۍ کَرُن وَٹو، دانہِ لوٚنُن چھُ، دانہِ چھُ وَٹُن، پَتہٕ چھُ چھۄمبُن۔ پَتہٕ چھُ یِہوٚے اِشرا وِشرا آسان دیُن مسجدن کُنَتھ، بیٚیہِ کیٛاہ؟ تہٕ أتھۍ ہردَس مُتعلِق چھُ سون یہِ أزیُک خاص ویٖڈیو۔ أزیُک ویٖڈیو شروٗع کرنہٕ برٛونٛہہ کٔرۍتو اَتھ پٮ۪ٹھ اکھ لایک ہنا تہٕ کمنٹ کٔرِو تہِ، یہِ حض تۄہہِ دِل کریو۔ ہرُد چھُ سانہِ کٲشرِ ؤریُک ترٛیٚیِم موسم، یُس اَشِد رٮ۪تہٕ کہِ گۄڈٕنِکہِ تٲریٖخ پٮ۪ٹھ شروٗع چھُ گژھان۔ کُل مِلا کے چھُ ہرُد سیٖزن سون ترٛٮ۪ن رٮ۪تن پٮ۪ٹھ واشرِتھ آسان، یَتھ اَشِد، کارتِک تہٕ منجہور ونان چھِ، یِم زن شمسی کیلنڈرٕکۍ سپٹمبر، اکتوبر تہٕ نومبرٕکۍ رٮ۪تھ ترٛےٚ چھِ یِوان۔ یتھ ہرُد کالس منٛز چھِ آسان کامہِ ہٕنٛزٕ ترٛپہٕ ترٛپہٕ، تہٕ اکھ کٔمِل بوے چھُ ہرُد وٹنس منٛز لارٕ لارٕ کران، ییٚمہِ ساتن سُہ نہ دٔچھُن تہٕ نہ کھووُر وٕچھان چھُ، تِکیازِ تٔمِس چھِ آسان اتھ ہردس سۭتۍ واریاہ زیادٕ وۄمید وابستہٕ۔ یتھ منٛز چھُ آسان زٔمیٖندار آوریٛارس منٛز، دپان ٲسۍ برٛونٛہہ اگرے میت تہِ آسہِ گُزریومُت، سُہ چھُ تھاوان أتی، مگر ہرُد چھُ وٹان۔ یہِ چھُ پرٛانٮ۪ن ہٕنٛز کتھ۔ نِشٲنی طور چھِ وٕچھان، ییٚمہِ ساتہٕ ہرُد لگان چھُ، یہِ دانہِ چھُ لگان گۄڈٕنیتھٕے ٹیٖپِس، بناوان چھُ یہِ ہیوٚل، پتہٕ چھُ نیران یہِ ہیٚلہِ وارٕ کارٕ۔ بس، اتھ چھِ آسان سٔتمہِ ژٔنٛدرٕکۍ پٲٹھۍ نظرِ، یہِ کِتھ پٲٹھۍ کھسہِ۔ رب العالمین گژھِ موسم تھاوُن اصل، أتی چھُ گژھان اصل یہِ۔ سونتہٕ چھُنہٕ وٕچھُن کیٚنِس، ہردٕ چھُنہٕ وٕچھُن نیٖلِس۔ سونتہٕ ژھٕنُن چھُ ربہِ پبہِ منٛز اوٗرۍ تہٕ رب العالمین کھالن وول۔ امہِ ہردُک چھُ آسان، مان تہٕ ژٕ، یُتھُے ہردٕچ نِشٲنی چھِ لگان، یہِ چھُ واریاہ خۄش گژھان یہِ زٔمیٖندار بوے۔ یہِ چھُ آسان اُمیدوار رٹنہٕ خٲطرٕ۔ اہن حض۔ آ، وٹنہٕ خٲطرٕ، رٹنہٕ خٲطرٕ۔ انشاءاللہ، رب چھُس نہٕ کران نا اُمید کینٛہہ۔ یہِ چھُ آسان ؤریَس ترٛوومُت رب سٕنٛدِس ناوَس پٮ۪ٹھ ربہِ منٛز۔ یَس یہِ نصیٖبَس منٛز آسہِ، تَس تہِ چھُ واتناوان۔ بنٛدٕ چھُ آسان بے صبر۔ ویسے چھِ سٲنۍ سٲری موسم تہٕ سٲری سیٖزن خوٗبصوٗرت آسان۔ اما پوٚز ہرُد سیٖزن چھُ امہِ موٗجوٗب خاص، تِکیازِ یتھ منٛز چھُ أکِس کٔمِل بٲیِس وٕہٕرۍ ؤرِیَس اتھ زٔمیٖنس منٛز پننِس پانس ڈاکھ کٔرِتھ تمیُک پھل میلان۔ ہرُد اژوُنُے چھُ ہیٚلہِ درٛامُت دانہِ پپنہِ لگان۔ مگر یہِ چھُنہٕ محض اکھ موسم، بلکہِ چھُ یہِ ہرُد سانہِ تہذیٖب و تمدنُک سُہ اکھ رنگ، یُس سانٮ۪ن وۄمیدن رنزناوان چھُ تہٕ سانٮ۪ن روحن تڑپاوان چھُ۔ تِکیازِ ہرُد یُتھُے چھُ اسہِ اکہِ طرفہٕ پننہِ محنتٕچ مٔزوٗرۍ حٲصِل سپدنٕچ آش سپدان تہٕ بیٚیہِ طرفہٕ پنُن پوٚت کال یاد پٮ۪تھ زخمن کرٛٲرۍ وۄتھان۔ تہٕ یِہوٚے ہرُد چھُ اسہِ محنت کرن والٮ۪ن منٛزٕ منٛزٕ بُتھِ پھیُر تہِ لاگان۔ بے وقت بٲرِش، سہلاب، ڈوٹھ، یِم سٲنِس محنتس لొرٕ پار کران چھِ۔ مگر تمیُک وجہ چھِ أسۍ کُنہِ نتہٕ کُنہِ جایہِ پانہٕ تہِ آسان۔ یُہس گٔے ییٚتھۍ ہردس منٛز نیشنل ہاے وے ؤسِتھ، ییٚمہِ سۭتۍ سٲنِس اقتصٲدی نظامس سۄ زردی ژایہِ، یتھ نیرنس بیٚیہِ کم از کم اکھ ؤری لگہِ۔ مگر امہِ زردی ہُنٛد داغ ما نیرِ؟ یتھ ہردس منٛز چھُ کٔشیٖرِ اندر واریاہ کینٛہہ سپدان۔ اما پوٚز یتھ وادی منٛز چھُ زیادٕ تر دانہِ وۄپداونہٕ یِوان، امہِ کِنۍ چھُ ہرُد وٹُن اسہِ زیادٕ پہمتھ ترٛٲنٛٹھۍ گژھان۔ تہٕ ییٚتہِ چھُ یہِ سوال ضروٗر وۄتلان زِ اسہِ کٲشرٮ۪و کر پٮ۪ٹھ لوگ دان فصل وۄپداوُن؟ یہِ چھُ واقعی اکھ دلچسپ موضوع، یتھ پٮ۪ٹھ سٲنۍ تحقیٖق جٲری چھےٚ۔ یوٚژھے خۄداین، واریاہ جلد واتناوو أسۍ تۄہہِ تام یہِ زان تہِ۔ خٲر، ییٚلہِ دان فصلٕچ ذِکر چھےٚ سپدان، تتہِ چھُ سُہ نظامِ کاشت یاد پٮ۪وان، ییٚلہِ یہِ سٲرٕے زٔمیٖن سرکارٕچ ٲس تہٕ لُکھ ٲسۍ صرف اتھ کاشت ہٮ۪کان کٔرِتھ، پنُن حصہٕ تُلِتھ تہٕ باقٕے ہن سرکارس حوالہٕ کٔرِتھ۔ اوس یہِ نظام کٔشیٖرِ اندر واریاہس وقتس یِتھے پٲٹھۍ چلان۔ تہٕ یِتھ پٲٹھۍ اسہِ گۄڈے ووٚن زِ برونٛہہ کالہِ ٲسۍ لُکھ یِکوَٹہٕ زٔمیٖن کَوان، تِکیازِ زٔمیٖن اوس سرکارُک۔ تہٕ مٲلکانہٕ حقوٗق حٲصِل سپدنس تام ٲسۍ ہرُد کالس منٛز زٔمیٖندار فصل أکِس جایہِ جمع کران، یتھ کھل ٲسۍ ونان۔ زٔمیٖندٲری منٛز چھُ یتھ جایہِ واریاہ زیادٕ اہمیت آسان، تِکیازِ برونٛہہ کالہِ ٲس یہِ زٔمیٖندٲری رلہٕ مِلہٕ تہٕ یِکوَٹہٕ کرنہٕ یِوان، تِکیازِ سورُے زٔمیٖن چھُ اوسمُت سرکارُک آسان، ییٚمہِ کہِ زن یِم زٔمیٖندار رٔلِتھ میٖلِتھ یہِ دانہِ ؤٹِتھ أکِس محفوٗظ جایہِ، أکِس زٔمیٖن ژکلس منٛز جمع ٲسۍ کران تہٕ اتھ زٔمیٖن ژکلس ٲسۍ کھل ونان۔ لفظ یہِ کھل چھُ سنسکرت لفظ کھلہٕ منٛز درٛامُت، ییٚمیُک مطلب زٔمیٖندٲری اصطلاحس منٛز سۄ جاے چھےٚ، یتھ جایہِ یہِ فصل لوٗنِتھ کٔرِتھ أکسٕے جایہِ سوٚمبرِوِتھ تھاونہٕ یِیہِ۔ ویسے چھُ اتھ کھل لفظس بیٛاکھ اکھ معنی نیران ژم، دالہٕ یا مٕسلہٕ۔ مگر ییٚتہِ چھُ اَمیُک مطلب زٔمیٖنُک سُہ ژکُل یُس محفوٗظ آسہِ تہٕ ییٚتہِ یہِ فصل لوٗنِتھ کٔرِتھ سنبھالنہٕ یِیہِ۔ تہٕ أتھۍ کھلس چھُ برونٛہہ کالہِ اوسمُت پتہٕ یِوان نفر اکھ رٲچھ تھاونہٕ، ییٚمِس کھلہٕ رٲچھ ٲسۍ ونان۔ تہٕ أتھۍ کھلس مُتعلق چھِ واریاہ لفظ سانہِ زبٲنۍ منٛز، مثال کے طور پر کھل گنٛڈُن، کھل برُن، کھل باغے، کھل بُزۍ، کھل تہٕ خۄدا، کھل گنٛڈ۔ تہٕ أتھۍ سۭتۍ سۭتۍ چھُ بیٛاکھ اکھ یُس زن ضرب المثل چھُ، وننہٕ چھُ آمُت، یارٕ میانے قلندرے، یہِ نیرِ تہِ نیرِ کھلہٕ اندرے۔ تہٕ ہُپٲرۍ چھُ آمُت اتھ وننہٕ کھل تہٕ خۄدا۔ یہِ کھل اوس نہٕ کُنہِ بازرٕ کھۄتہٕ کم کینٛہہ آسان، تِکیازِ ییٚمے کھلہٕ پٮ۪ٹھ اوس اناج تقسیٖم گٔژھِتھ سرکٲرۍ خزانن، طٲیفہٕ درن، کٲرۍ گرن تہٕ نان گرن ہٕنٛدٮ۪ن گرن تام واتان۔ تہٕ ییٚتھۍ کھلس منٛز آسہٕ بجہِ بجہِ ژوٗرٕ کرنہٕ یِوان تہٕ سن دِنہٕ یِوان۔ ییٚمہِ کھلہٕ منٛز ٲسۍ سانہِ سماجٕکۍ تِم طبقہٕ تہِ پنُن اناج حٲصِل کران، یِمن نِش یا تہِ زٔمیٖن اوس نہٕ آسان یا یِم کٲرۍ گر آسہٕ ہن۔ یُس یہِ کھل لفظ چھُ، امہِ کہِ ذٔریعہٕ ہٮ۪کو أسۍ پننہِ تمدُنٕچ تہٕ پننہِ تٲریٖخٕچ سۄ اکھ کہانی زٲنِتھ، یۄس زن بوٗزِتھ تُہۍ واریاہ زیادٕ حٲران گٔژھِو۔ تِکیازِ ییٚلہِ کھلہٕ کہِ ذٔریعہٕ وٮ۪ژھنَے گژھِ سٲنِس پوٚت کالس، اتہِ نیرن تِم تِم چیٖز وۄتلِتھ زِ تُہۍ دٔپِو زِ سٲنۍ پرٛٲنۍ لُکھ تِم کِتھ کٔنتھ ٲسۍ گُزر بسر کران، تِم کِتھ کٔنۍ ٲسۍ ہرُد وٹان تہٕ تِم کِتھ کٔنتھ ٲسۍ اتھ کھلس واتان کران۔ امہِ ہردٕچ تٲریٖخ چھِ اسہِ تیٚلہِ تیٚلہِ تڑپاوان، ییٚلہِ ییٚلہِ اسہِ پنُن پوٚت کال یاد پٮ۪وان چھُ۔ ییٚتھۍ ہردس منٛز چھُ اسہِ اکہِ وِزِ کٔشیٖرِ اندر قحط ووٚتھمُت، ییٚمہِ ساتن کٲشِرۍ لُکھ مۄردٕ کھٮ۪نس پٮ۪ٹھ مجبوٗر گٔیہِ۔ ہردس منٛز ٲس سانٮ۪ن پُرکھن دان کھل بٔرۍ بٔرۍ آسنہٕ باوجوٗد تہِ بتہٕ کامن کرنہٕ یِوان۔ تہٕ یِتھ پٲٹھۍ ٲسۍ اتھ زٔمیٖنس منٛز ؤہرۍ ؤرۍیس محنت کرنہٕ باوجوٗد تہِ یِم کٲشِرۍ لُکھ فاقے تہٕ فُقرے روزان، ییٚمہِ سۭتۍ لُکن منٛز تِم کتھٕ بارسس آیہِ، یِم تٲریٖخی یادداشت بٔنِتھ گٔیہِ۔ یِم سٲری معاملات وٕچھِتھ، یِمن حالاتن ہُنٛد جٲیزٕ ہٮ۪تھ، توٚر أکِس کٲشرِس سمجھ زِ سانہِ زٔمیٖندٲری کرنہٕ سۭتۍ، سٲنۍ محنت کرنہٕ سۭتۍ ہسا چھِ سرکارٕے خزانہٕ یِوان برنہٕ۔ تہٕ یِمو کٔمِل بایو کوٚر ژھۄپہٕ کٔرتھٕے اعلان، اِشارنٕے اِشارنٕے منٛز اعلان زِ سونٛتھ کال یِتھُے ہسا چھُ غٲب گژھُن، تاکہِ سانہِ غٲب گژھنہٕ سۭتی روزِ یہِ سورُے زٔمیٖن بیوٗٹھ تہٕ سرکارچہِ آمدنی منٛز یی واریاہ کٔمی۔ تہٕ أتھۍ دوران آیہِ یہِ کتھ بارسس تہٕ سونٛتھ کالس منٛز غٲب گژھُن اوس نہٕ یِوان علل اعلان کرنہٕ، بلکہِ ژھۄپہٕ کٔرِتھٕے ٲس یِوان یہِ میسیج اکھ أکِس تام واتناونہٕ زِ تُل پلو، وتھ ژلو، یعنی کہِ غٲب گژھنُک تہٕ ژھٮ۪پھ دِنُک ٹایم ہسا آو۔ تہٕ اکھ کٲشُر اوس، اکھ کٔمِل بوے اوس خرٕ سٕنٛدۍ پٲٹھۍ محنت نہ کرنہٕ خٲطرٕ یِمن جنگلن تہٕ گۄپھن غارن منٛز ژوٗرِ روزان۔ مگر یِمن کٔمِل باین ہُنٛد یا کاشتکارن ہُنٛد بٔڑِس پیمانس پٮ۪ٹھ سونٛتھ کال یِتھُے غٲب گژھُن کتہِ روزِ ہے ژوٗرِ؟ یُتھُے شخصی حُکمرانن یہِ کتھ پاے لٔج زِ یِم کٔمِلۍ لُکھ ہسا چھِ گژھان جان بوٗجھ کے غٲب، اتھ پٮ۪ٹھ آیہِ کاروٲیی کرنہٕ تہٕ جایہِ جایہِ آیہِ مۄقدم، شکدر، ہرکار، سنزول تہٕ پٹھوٲرۍ تعینات کرنہٕ، تاکہِ تِم تھاون نظر گُزر تہٕ دِن نہٕ یِمن کٔمِل باین اچانک غٲب گژھنہٕ۔ تہٕ یِتھ پٲٹھۍ آو لُکن ہُنٛد غٲب گژھُن تہِ کاپہِ رٹنہٕ تہٕ مجبوٗرن پیوٚو یِمن کٔمِل باین یہِ زٔمیٖن وۄپداوُن تہٕ خرٕ سٕنٛدۍ پٲٹھۍ اتھ زٔمیٖنس منٛز کٲم کٔرِتھ ہرُد یُتھُے اتھ پٮ۪ٹھ واریاہ بٔڑۍ ٹیکس دِنۍ۔ تہٕ یِمن چھُنہٕ اوسمُت پانس خٲطرٕ کِہیٖنۍ بچان۔ یہِ تہِ چھُ آمُت کِتابن اندر لیکھنہٕ زِ تتھ زمانس منٛز ہسا ٲسۍ یِم سرکٲرۍ کارندٕ گرن منٛز پھیران تہٕ لیٚجن ٹھانٛڈ تُلِتھ وٕچھان زِ اتہِ کیٛاہ چھُ آمُت رننہٕ۔ تہٕ ییٚلہِ یہِ کٔمِل بوے رُکناونہٕ آو، کاپہِ آو رٹنہٕ زِ یہِ ہیٚکہِ نہٕ ژھٮ۪پھ تہِ دِتھ، أمۍ زون زِ مےٚ چھُنہٕ بچن پاے کانٛہہ، تہٕ کتھ آیہِ وجوٗدس منٛز زِ بتہٕ بتہٕ پیادٕ پتہٕ، یعنی ییٚتہِ تہِ اناجُک اکھ پھوٚل آسہِ، تتھ ہسا آسہِ سرکٲرۍ کارندٕ پتے پکان۔ یِم کتھٕ چھِ اسہِ باس دِوان، اِشارٕ دِوان أکِس تٔمِس کٲشرِس اَن پڑس کُن، ییٚمۍ کانٛہہ تعلیٖم پرنہٕ ورٲیی یِم کتھٕ بارسس انہِ۔ مگر ییٚتہِ چھِ یہِ کتھ ذہنس منٛز تھاوٕنۍ لایق زِ یِم کتھٕ باونس دوران اوس اکھ کٲشُر پنُن گُدرُن باوان، ییٚمہِ کہِ سۭتۍ یِمن لفظن سۭتۍ سُہ اکھ تٲریٖخ جُڑے، یُس زن أسۍ آز تہِ یِم لفظ پٔرِتھ یاد چھِ ہٮ۪کان کٔرِتھ۔ تہٕ یہِ نظام مؤثر بناونہٕ خٲطرٕ روٗز اتھ نظامس منٛز تہِ وقتہٕ وقتہٕ تبدیٖلی یِوان۔ تہٕ یِہوٚے نظامِ کاشت روٗد ییٚتہِ ہندو کِہو سلطنت دورٕ پٮ۪ٹھٕ ڈوگرا دورس تام جٲری۔ مگر یہِ کٲم کرنہٕ برٛونٛہہ اوس زٔمیٖن ترٛٮ۪ن حصن منٛز تقسیٖم یِوان کرنہٕ۔ أکِس ٲسۍ وَنان پاتھٕلۍ، بیٚکِس ٲسۍ وَنان درمیٲنی پاتھٕلۍ، تہٕ ترٛیٚیمِس زٔمیٖنَس اوس یِوان کنڈی وَننہٕ۔ پاتھلِس زٔمیٖنَس تہٕ درمیٲنی پاتھٕلۍ زٔمیٖنَس منٛز تہِ اوس یِوان دانے کرنہٕ، تہٕ یُس زَن یہِ کنڈی زٔمیٖن اوس، اَتھ اوس یِوان مکٲے یا کٕنٕک وۄپداونہٕ۔ یِتھ پٲٹھۍ ٲسۍ یِم کاردار یا یِم افسر زیادٕ کھۄتہٕ زیادٕ دانہِ وۄپداونٕچ کوٗشِش کران۔ تہٕ سونٛتھ یُتھُے اوس، بٲژو حسابہٕ یہِ سرکٲرۍ زٔمیٖن یِمن گرن منٛز بٲگراونہٕ یِوان۔ یہِ ہسا چھُ تۄہہِ بٲژو حساب یوٗتاہ زٔمیٖن، یہِ چھُو تۄہہِ کموُن۔ تہٕ ہرُد یُتھُے اوس، أتھۍ زٔمیٖنس کھل گنٛڈنہٕ یِوان تہٕ اتھ کھلس منٛز اوس پتہٕ یہِ سزٕ وول یِتھ اتھ مۄہر ٹھُکان تہٕ پتہٕ چھُ اوسمُت امہِ کمایہِ منٛز، امہِ پٲداوار منٛز سرکارس کُن ٹیکس پٮ۪وان برُن۔ تہٕ ہندو دورس منٛز چھُ یہِ ٹیکس اوسمُت شیٚیِم حصہٕ، یعنی 1/6۔ تہٕ ییٚلہِ پتہٕ مُسلمان حکوٗمت آیہِ، مُسلمان بادشاہ آیہِ کٔشیٖرِ اندر، یہِ بنیٛاو دوٚیِم حصہٕ، یعنی 1/2۔ تہٕ پتہٕ ییٚلہِ یور 1585 آس پاس مۄغلن ہٕنٛز حکوٗمت آیہِ، تِمو کٔر اسہِ کٲشرٮ۪ن بتہٕ کامن۔ یہِ ؤنِتھ زِ تُہُنٛد یہِ حصہٕ یُس تُہۍ دِوان چھِو سرکارَس کُن بحیثیتِ ٹیکس، دوٚیِم حصہٕ، یہِ نہ سا چھُنہٕ شہرچہِ آبٲدی پوشان کینٛہہ یا یہِ چھُنہٕ تِمن برابر گژھان کینٛہہ۔ اسی لیے ہسا کٔرِو تُہۍ یتھ اعلانس پٮ۪ٹھ عمل۔ اعلان آو کرنہٕ، دوٚپُکھ، زٔمیٖندار تھاوَن اَمہِ پٲداوارُک صرف تیوٗتاہ حصہٕ پانَس نِش، یوٗتاہ یِمَن ترٛٮ۪ن رٮ۪تَن کھٮ۪نَس لَگہِ۔ باقیَن نَوَن رٮ۪تَن کیٛاہ کَرَن زٔمیٖندار؟ اَمیُک تہِ آو اَکھ حُکُم نامہٕ صٲدِر کرنہٕ، یَتھ منٛز یہِ وَننہٕ آو زِ باقیَن نَوَن رٮ۪تَن ہسا کھیٚیہِ یہِ زٔمیٖن کَموَن وول کیٚمیُل مٮ۪وٕ۔ أمِس چھُنہٕ یہِ دانہِ یا أمِس چھُنہٕ یہِ بَتہٕ کھیوٚن کینٛہہ، یہِ ہسا گژھِ سورُے سپلاے شہرچہِ آبٲدی خٲطرٕ۔ یِتھ پٲٹھۍ اوس یہِ کھل یِوان گنٛڈنہٕ، اَتھ ٲس یِوان سرکٲرۍ مۄہر ترٛاونہٕ۔ تہٕ ییٚمہِ ساتہٕ یہِ سرکٲرۍ مۄہر ٲس یِوان ترٛاونہٕ، اَمہِ ساتہٕ اوس یہِ زٔمیٖندار جمع یِوان کرنہٕ تہٕ کِتابَن اندر چھُ لیکھِتھ، یہِ ہسا اوس اَتھ أنٛدۍ أنٛدۍ یہِ سَزٕ وول اَتھ گاسہٕ ترٛاوان، اَتھ زٔمیٖنَس، اَتھ کھلہٕ ژَکلَس، پَتہٕ اوس اَتھ نار دِوان۔ سُے سوٗر اوس یِوان اَتھ دانٮ۪س پٮ۪ٹھ چھَکنہٕ۔ تہٕ یہِ سَزٕ وول اوس أمِس زٔمیٖندارَس، أمِس کٔملِس وَنان، "نیر سا بایا، اَتھ وَتھِ نہٕ وۄنۍ اَکھ پھوٚل تہِ۔" تہٕ تَمہِ پَتہٕ چھِ کِتاب یہِ تہِ لیکھان زِ یہِ سَزٕ وول اوس مۄقدمَس سۭتۍ، شکدَرَس سۭتۍ ساز باز کٔرِتھ اَتھ کھلہٕ کِس زٔمیٖنَس اَڑَم ڈۄڈ کَران۔ تہٕ یِتھ پٲٹھۍ اوس نہٕ أمِس زٔمیٖندار بٲیِس، أمِس کٔمِل بٲیِس کِہیٖنۍ تہِ لاران۔ تہٕ یہِ نظام پکناونہٕ خٲطرٕ آیہِ وقتہٕ وقتہٕ مُلٲزِم تہٕ افسر تعینات کرنہٕ، یِمن منٛز شکدر، مۄقدم، ڈوٗم، سنزٕ وول، کاردار، ہرکار، پیادٕ وغٲرٕ شٲمِل ٲسۍ۔ یِمن سارنٕے مُتعلق سپدِ کتھ، مگر فی الحال کرہو أسۍ کتھ سنزٕ وٲلۍ سٕنٛز۔ سنزٕ وول، یہِ اوس زیادٕ کھۄتہٕ زیادٕ دانہِ وۄپداونس منٛز اہم رول ادا کران، تِکیازِ أمِس افسرس نِش اوس نہٕ کٲنٛسہِ تہِ زٔمیٖندارس کانٛہہ تہِ بہانہٕ چلان۔ یتھ زٔمیٖندٲری تہٕ یتھ ہرُد وٹنس سۭتۍ اوس آسان اکھ سرکٲرۍ افسر وابستہٕ، ییٚمۍ سُنٛد سانٮ۪ن یِمن کٲشرٮ۪ن پتھ کالہِ واریاہ بیٖم تہٕ بَے چھُ اوسمُت آسان۔ أمِس سرکٲرۍ افسرس چھِ ٲسمٕتۍ ونان سزٕ وول، یُس زن محکمے مالُک اکھ بوٚڑ افسر چھُ اوسمُت آسان۔ أمِس تحت چھُ اوسمُت آسان شکدر تہٕ بیٚیہِ چھُ اوسمُت یہِ مقدمس تہِ زیٖر زیٖر کرنس پٮ۪ٹھ۔ تہٕ شخصی حکوٗمتس منٛز چھُ پتہٕ یہِ باضٲبطہٕ مقدم أمۍ سٕے سزٕ وٲلِس انڈر یِوان تھاونہٕ۔ تہٕ یُس یہِ سزٕ وول محکمہٕ چھُ اوسمُت آسان، یہِ چھُ شخصی راجس منٛز اکھ موروثی طریٖقہٕ اوسمُت آسان، یعنی سزٕ وول مرنہٕ پتہٕ اوس أمۍ سُنٛد نیٚچُو سزٕ وول بنان۔ تہٕ یہِ سزٕ وول اوس أکِس زٔمیٖندارس سٕنٛدِ خٲطرٕ اکھ ظٲلِم آسان، تِکیازِ یہِ اوس نہٕ أمِس زٔمیٖندارس آٹہِ نوٗن تہِ لارنہٕ دِوان۔ یہِ سنزٕ وول چھُ گُرِس پٮ۪ٹھ سوار گٔژھِتھ پننِس علاقس نگرٲنی کرنہٕ باپتھ گتھ اوسمُت آسان کران، تہٕ یِہوٚے چھُ اوسمُت علاقن منٛز شکدر تعینات کٔرِتھ فصلس رٲچھ کرناوان۔ سون سرکٲرۍ نظام اوس تیُتھ زِ وٕہٕرۍ ؤرۍیس زٔمیٖنس منٛز جکھنہٕ باوجوٗد اوس أکِس کٔملِس آٹہِ نوٗن حٲصِل سپدان، مگر توتہِ تہِ ٲسۍ مجبوٗری منٛز صحیح کٲشِرۍ لُکھ اتھ زٔمیٖنس زُو دِوان تہٕ فصلٕچ کامیٲبی باپتھ دۄہ راتھ کُنُے کران۔ تہٕ زٔمیٖنی کیو آسمٲنی قہرو نِش یہِ فصل بچاونہٕ باپتھ ٲسۍ کٲشِرۍ لُکھ سونتہٕ کال یِتھُے زٔمیٖندٲری ہٕنٛز شروٗعات پٮ۪ٹھے ہرُد یِنس تام یا ہرُد وٹنس تام خٲرات تہٕ نذر و نیاز کران۔ مثالے بیٲلۍ تٔہر، گۄنٛگل کرنہٕ وِزِ تٔہر، مُشترکہٕ پٲٹھۍ کُنہِ آستانس پٮ۪ٹھ تٔہر بٲگرٕوٕنۍ، نوٚو کرُن وغٲرٕ وغٲرٕ۔ تہٕ یِموٕے رسمو منٛز چھُ اکھ رسم اوسمُت یتھ ہیٚلہِ بل چھِ ٲسمٕتۍ ونان، یُس کٔشیٖرِ ہٕنٛدِ تہذیٖب و تمدُنُک سُہ اکھ رنٛگ چھُ اوسمُت یُس یتھ ہردس سۭتۍ اکھ واٹھ چھُ اوسمُت تھاوان۔ مگر وقت گُزرنس سۭتۍ سۭتۍ چھِ یہِ رسم تہِ وۄنۍ ژھۄکیمٕژ۔ ہیٚلہِ بل، یہِ چھُ دۄن لفظن ہُنٛد اکھ مرکب لفظ، یتھ منٛز ہیوٚل اکھ لفظ چھُ تہٕ بل بیٛاکھ لفظ چھُ۔ ہیوٚل گوٚو دانیُک سُہ حصہٕ یتھ منٛز مایہِ چھُ آسان تہٕ یُس پپان چھُ، یتھ پتہٕ دانہٕ چھُ بنان۔ تہٕ بل چھِ ونان کُنہِ جایہِ، مثالے گاندربل، لارٕ بل، نارٕ بل یا یارٕ بل۔ مگر یتھ جایہِ یُس یہِ ہیٚلہِ بل لفظ چھُ، اتھ چھُنہٕ بل کِس لفظس معنی جاے کینٛہہ، بلکہِ ییٚتہِ چھِ بل ژھوٚٹرٲمٕژ شکل ہیٚندی لفظہٕ کہِ بلی ہٕنٛز، یعنی کہِ کٲشِرۍ پٲٹھۍ یتھ ونو رتہٕ چھیٚپہِ دیُن، یعنی کہِ ییٚمہِ ہیٚلہِ کہِ بارٕ وتہِ تھاونہٕ خٲطرٕ یۄس رتہٕ چھپ دِنہٕ یِیہِ، یُس خٲرات دِنہٕ یِیہِ، سُہ گاشروو اسہِ کٲشرٮ۪و یہِ لفظ ؤنِتھ زِ یہِ ہسا گوٚو ہیٚلہِ بل۔ خۄشِک ییٚمہِ ساتہٕ وَوان ٲسۍ، تَمہِ ساتہٕ ٲسۍ عموٗماً مرژٕوانٛگَن ژیوٚٹ نِوان اَتھ ژۄچہِ ہَنہِ پٮ۪ٹھ۔ دَپان ٲس، یہِ گژھِ پۄختہٕ، مکٲے بَنہِ اَصٕل، پۄختہٕ گژھِ، أسۍ نِمو یہِ۔ أڑۍ ٲسۍ کھنٛڈ ترٛاوان اَتھ ژۄچہِ ہَنہِ، أڑۍ ٲسۍ پَتہٕ تٔہَر کَڑان۔ مگر مےٚ گٔے لگ بگ 15 ؤری، 16 ؤری وٕچھان، یہِ چیٖزا چھُنہٕ موجوٗد سٲنِس معاشرَس منٛز کِہیٖنۍ۔ یہِ گوٚو اَنٛد ہٮ۪تھ ختم۔ وَتہِ پَکوُن اوس آسان بۄچھِ ہوٚت، کیٛازِ پیدل وَتھ ٲسۍ تَمہِ ساتہٕ کران۔ جانوَر اوس تہٕ آسان کُلِس پٮ۪ٹھ فاقَے، ہوٗن اوس آسان پَکان، چرند و پرند ٲسۍ آسان یِمَن گۄپھَن، غارَن، زنٛڈَن، کُلٮ۪ن، تالہِ پٮ۪ٹھ۔ یِم تہِ ٲسۍ یہِ تناوُل کران، یِم تہِ ٲسۍ یِم کھٮ۪وان، یِہِنٛدِس نفسَس تہِ اوس واتان۔ مگر اَکھ چیٖز چھُ، یُس یہِ خٲرات یُس تُہۍ وٕنۍ فرماوان ٲسِو کہِ یہِ ہسا چھُ ہیٚلِس پٮ۪ٹھ، اَمہِ ساتہٕ تہِ ٲسۍ کران۔ پَتہٕ ییٚلہِ تیار اوس گژھان، چھۄمبان ٲسۍ، گۄڈٕنیتھٕے ٲسۍ بَتہٕ رَنان نوٚو۔ اَتھ نٔیِس بَتَس سۭتۍ ٲس اَدٕ یا کٲنٛسہِ کۄکرٕ ہَن آسہِ ہے یا کَٹہٕ ہَن آسہِ ہے یا مطلب کَمہِ حِسابہٕ، أتی ٲسۍ کٲنٛسہِ اوکھنَس پوکھنَس اَنان۔ اوکھُن گوٚیو یُس کینٛہہ سوٗرٕ زانہِ ہے پَرٕنۍ کَرٕنۍ، اِمام صٲب۔ ییٚمہِ ساتہٕ زٔمیٖنَس سۭتۍ لول روٗد نہٕ، محبت روٗد نہٕ، زٔمیٖنٕچ کٔشِش روٗز نہٕ کِہیٖنۍ، اَتھ چھِ بد رَد وَنان۔ اَتھ فصلَس تہِ، دانٮ۪س تہِ، وۄنۍ کَتہِ مارَن کۄکُر، اَنَن رۄپیَس 200، پَتہٕ کَرَن تٔہَر تہٕ ترٛاوَن۔ دَپان چھِ سا کٔرِو سا شِنٲے، پٔپتَن یا مَتہٕ پٔپتَن، اَسہِ چھُ پَپیومُتُے واتان اورَے ژھٔٹِتھ کٔرِتھ۔ ییٚتہِ کٔشیٖرِ ہٕنٛدِس تہذیٖب و تمدُنَس منٛز چھُ آز کل ہیٚلہِ بَل یا بَل پوٗتٕچ یہِ رسم وۄنۍ وارٕ وارٕ کم ہیٚژمٕژ گژھٕنۍ۔ تَتہِ چھُ رسم تحت الشعوٗرس منٛز آسنہٕ کِنۍ ضلعہٕ بڈگٲمۍ کِس یتھ وہاپوٗر ناوٕ کِس گامس منٛز آز تہِ ہردٕ کالس منٛز دانہِ پپنہٕ کِس صوٗرتس منٛز زِراعت بننس پٮ۪ٹھ شُکران کہِ رٔنٛگۍ اکھ حُسینی محفل منعقد یِوان کرنہٕ، یتھ بل خوٲنی ونان چھِ۔ یہِ چھےٚ سٮ۪ٹھاہ پرٛٲنۍ توٲریٖخ، یعنی الہٕ پلہٕ 200 ؤری کھۄتہٕ زیادٕ وق چھُ گوٚمُت یتھ وہپوٗرچہِ بستی منٛز یہِ عزادٲری، یہِ مرثی خٲنۍ کران، یتھ أسۍ گامس منٛز استان بنڈار ونان چھِ تہٕ عام پٲٹھۍ چھِ اتھ بلہٕ خٲنۍ ونان۔ اتھ ٲسۍ برونٛہہ کالہِ ہیٚلہِ خٲنۍ تہِ ونان۔ وۄنۍ ییٚلہِ بُزرگوارن أسۍ پرٛژھان چھِ کہِ کیٛاہ معاملہٕ چھُ گوٚمُت آز برونٛہہ 200 ؤری، وننہٕ چھُ یہِ یِوان زِ سٲنِس فصلس اوس دَدارٕ واتان، سٲنِس فصلس اوس نۄقصان گژھان، رَے اوس گژھان، تہٕ پتہٕ تھووُکھ یہِ نیاز کہِ أسۍ ہسا کرو اکھ مرثیہ خٲنی، یتھ بلہٕ خٲنۍ ناو پیوٚو۔ یعنی یُتھُے دانہِ پپان اوس، دانہِ پپنہٕ کِس وقتس منٛز، دانہِ پپنہٕ کِس زمانس منٛز ٲسۍ یہِ اکھ، یعنی ییٚتھۍ کالس منٛز، سپٹمبرس منٛز یہِ مرثیہ خٲنی کرنہٕ یِوان۔ تہٕ یتھ مرثیہ خٲنی منٛز ٲسۍ أسۍ زٕ چیٖز۔ یعنی عام طور ٲسۍ وٕچھان، اہلِ تشیع گامن منٛز ٲسۍ نوٚو پلو پوشاک یا نوٚو وَگو یا نٔو سترنٛڈ تَمہِ وِزِ اَنان، ییٚمہِ وِزِ اَسہِ نوروز اوس آسان۔ مگر وہپوٗرِس منٛز ٲس اکھ الگ خٲصیت اکھ، أسۍ ٲسۍ یہِ نوٚو وَگو یا یہِ نٔو سترنٛڈ گرس منٛز بلہٕ خٲنۍ دۄہٕے اَنان۔ تَمہِ ساتہٕ اوس اَسہِ پژھٮ۪ن ہُنٛد یرغاو آسان، پٔژھۍ ٲسۍ ژُپاسے اَسہِ یِوان تہٕ أسۍ ٲسۍ نوروز کھۄتہٕ زیادٕ اہمیت ییٚتھۍ بلہٕ خانہِ دِوان، تِکیازِ یتھ منٛز ٲسۍ سٲنۍ دوس، سٲنۍ رفیٖق، سٲنۍ احباب تہٕ سٲنۍ رشتہٕ دار سانٮ۪ن گرن منٛز یِتھ یہِ بتہٕ پھوٚل کھٮ۪وان۔ تہٕ بیٚیہِ ٲسۍ اَسہِ زٕ، ییٚمہِ ساتہٕ أسۍ کۄکرِ ٹھوٗل ٲسۍ دِوان، تَمہِ وِزِ ییٚلہِ کۄکٕر پوٗتۍ ٲس کَڑان، أسۍ ٲسۍ وٕچھان یِمو منٛز کَم چھِ زٕ پوٗتۍ تِم یِم ہٹا کٹا آسان، یا یِمن وۄزُل رنٛگ آسہِ ہے، یا یِمن مول زیٖٹھ آسہِ ہا۔ تِمن دۄن کۄکرن ٲسۍ أسۍ ناو کران۔ اکھ اوس آسان اَتھ نوروز کِس ناوس پٮ۪ٹھ تہٕ بیٛاکھ اوس آسان بلہٕ خانہِ ہٕنٛدِس ناوس پٮ۪ٹھ۔ یُس یہِ بلہٕ خانہِ ہُنٛد کۄکُر اوس آسان، أسۍ چھِنہٕ یہِ آز تہِ، یعنی زمانن کٔر ییٖژاہ ترقی، مگر أسۍ چھِنہٕ آز تہِ یہِ کۄکُر پننٮ۪ن اتھن منٛز نِتھ تتھ کھاہ بیرِ پٮ۪ٹھ ذبح کٔرِتھ تورٕ یِتھ پتہٕ رنان پاکوان صاف پٲٹھۍ تہٕ پتہٕ شامس دِگرس بٲگٮ۪ن یتھ مجلسہِ اختتام کِس پٮ۪ٹھ أمِس عزادارس، یِم اَسہِ مہمان چھِ آسان ییٚتہِ، قریباً یہِ چھُ 600، 700 چوٗلہٕ وٕنکٮ۪س یہِ گام، تہٕ 600 تہٕ 700 ترٛامہِ چھےٚ وٕنکٮ۪س کھسان، تہٕ اَمے کۄکرٕ سٕنٛدِ منٛز گژھن اکھ یا زٕ تان اَتھ ترٛامہِ پٮ۪ٹھ آسٕنۍ، تہٕ پتہٕ چھِ یَتھ سٲرسٕے آستانہِ عالی کِس احاطس منٛز یِم کۄکر، یہِ بتہٕ ہٮ۪تھ یِمن مہمانن أسۍ بٲگراوان۔ ولیکہ کینٛہہ کال ووت کہِ یہِ بتہٕ چھُ وۄنۍ ہنا ضایع گژھان، مگر آز برونٛہہ ییٚلہِ أسۍ وٕچھو، تَمہِ ساتہٕ اوس نہٕ یہِ بَتہٕ ضایع گژھان کِہیٖنۍ۔ یہِ بَتہٕ ٲسۍ تُلان ہلمَن منٛز تہٕ یہِ ٲسۍ یِم ہمسایہِ گام سٲنۍ مہمان لِفافَن منٛز تُلِتھ، بیگَن منٛز تُلِتھ پَتہٕ گَرٕ واتناوان، تِکیٛازِ یہِ ہسا چھِ اَکھ توٚبرُک۔ بلکہِ عجیٖب کَتھ چھےٚ یہِ کہِ صرف ترٛامنی منٛز ٲسۍ نہٕ أسۍ بَتہٕ کھالان کینٛہہ، میٛانہِ فِکرِ منٛز تہِ ٲسۍ یَتھ آستانہِ عالیَس منٛز ٹَٹھلٮ۪ن منٛز بَتہٕ کھالان، یِمَن ٹَٹھلٮ۪ن منٛز أسۍ چاروایَن کوٚم ٲسۍ دِوان، مگر تِم ٲسۍ اَکھ ہفتہٕ برٛونٛہہ صاف یِوان کرنہٕ، چھلنہٕ یِوان، تہٕ پَتہٕ ٲسۍ گَرٕ وٲلۍ، یِم ییٚتہِ بٔڑۍ زٔمیٖندار چھِ، تِم بٔڑۍ زٔمیٖندار ٲسۍ یِمَن ٹَٹھلٮ۪ن منٛز یہِ بَتہٕ کھالان تہٕ پَتہٕ ٲسۍ اَمے کۄکرٕ سٕنٛدِ منٛزٕ زٕ یا ژور تانہٕ کھٲلِتھ اَتھ آستان کِس احاطس منٛز یِمَن مہمانَن کھیٛاوان۔ دراصل اوس یہِ رسم اوہم پرستی پٮ۪ٹھٕ مذہبی عقیدتس منٛز بدلیومُت تہٕ وارٕ وارٕ ڈل کِس موکلہٕ سُنٛد تصور لُکن منٛز کم گژھنہٕ سۭتۍ ژھۄکیٛاو یہِ ہیٚلہِ بل رسم تہِ۔ مگر توتہِ ٲسۍ لُکھ کۄکر پوٗت یا بطخ پوٗت مٲرِتھ ہیٚلہِ بل کران، تِکیازِ کتہِ اوس بوٚڑ جانور مٲرِتھ ہیٚلہِ بل کہِ رٔنٛگۍ بٲگرنہٕ یِوان تہٕ کتہِ ووت یہِ رسم پتہٕ کۄکر پوٗت مارنس منٛز۔ تہٕ اتھ بدلاوس پتہٕ چھُ ساروی کھۄتہٕ بوٚڑ وجہ یہِ زِ عام لُکن منٛز گٔیہِ مذہبٕچ پٲر زان زیادٕ۔ یہِ رسم تہِ چھےٚ وۄنۍ اسہِ کٲشرٮ۪ن باقین رسمن سان مشِنۍ ہیٚژمٕژ۔ امہٕ پوٚز وُنہِ تہِ چھُ نوٚو فصل چھٔمبِتھ چھٲنِتھ رٔنِتھ مولوی صٲبس دعوت کرنہٕ یِوان۔ ییٚمہِ کھلہٕ منٛز ٲسۍ سانہِ سماجٕکۍ تِم طبقہٕ تہِ پنُن اناج حٲصِل کران، یِمن نِش یا تہِ زٔمیٖن اوس نہٕ آسان یا یِم کٲرۍ گر آسہٕ ہن۔ اتھ ہرُد وٹنس سۭتۍ چھُنہٕ صرف أمِس گرٛیٖسۍ سُنٛد یا کٔمِل بٲے سٕنٛز وۄمید وابستہٕ آسان، بلکہِ اتھ سۭتۍ چھےٚ آش تہٕ وۄمید آسان تِمن لُکن ہٕنٛز تہِ، یِمن أسۍ طٲیفہٕ دار چھِ ونان، نانگار چھِ ونان یا چھِکھ ونان کٲرۍ گر۔ تِم چھِ أمِس گرٛیٖستِس وُہٕرۍ ؤرِیَس پنٕنۍ خدمت دِوان تہٕ ہرُد وٲتتھٕے پتہٕ تَمیُک معاوضہٕ حٲصِل کران، یتھ معاوضس ونان ٲسۍ مانگے۔ مانگے چھِ تتھ محنتانس ونان، یُس پونٛسہٕ بجایہِ جنسہٕ کِس صوٗرتس منٛز مٔنگِتھ سوٚمبراونہٕ یِیہِ۔ ؤرِیَس ٲسۍ کران زٔمیٖندارس کٲم مُفت، پتہٕ اوس سُہ ہردٕ دِوان دانٮ۪س زٕ ترٛکھ، ژور ترٛکھ، 10 ترٛکھ، یُس یُتھ زٔمیٖندار آسہِ ہے۔ دانٛد یۄس آسہِ ہے، تَس گٔیے ژور ترٛکھ، یۄس زٕ دانٛد آسان، تَس گٔیے ٲٹھ ترٛکھ۔ اَمے حِساب ٲسۍ پَکان۔ سُہ فالہٕ قٕصہٕ گوٚو بنٛد۔ گۄڈٕ ٲسۍ سۄمبراوان دانہِ۔ گوٚو بہٕ زٔمیٖندارَس کَرے نا ؤرِیَس کٲم۔ گوٚوُس کھہَس منٛز، تُجیمَس دانہِ نَکھَس۔ یوٗتاہ بہٕ ہٮ۪کہٕ ہا، تیوٗتاہ۔ یہِ گٔے، تَتھ ٲسۍ وَنان کھٔرۍ مانٛگَے۔ تُجیمَس دانٮ۪س ژور ژاکھ، ٲٹھ ژاکھ، 10 ژاکھ، یوٗتاہ بہٕ ہٮ۪کہٕ ہا، تہٕ اَنیمَس سُہ۔ پَتہٕ گوٚو دانہِ ہردٕ الگ، چھٔمبِتھ دانہِ گٔیو الگ۔ کھٔرۍ مانٛگَے گٔے الگ۔ بہٕ اوسُس اِمامت ییٚتہِ کران، تِمن دۄہن تہِ اوسُس بہٕ کھٔرۍ مانٛگَے سوٚمبراوان۔ أسۍ ٲسۍ زٔمیٖندارَس یۄس مَس کھسان، سُہ اوس دِوان اَسہِ دانٮ۪س زٕ ترٛکھ۔ وۄنۍ چھِ دِوان اَسہِ بُہٕرۍ۔ شےٚ ترٛکھ واتنَس بُہٕرۍ چھِ دِوان۔ مگر توتہِ چھَنہٕ یِوان برابٔدی۔ مانٛگَے چھِ، تِم چھِ کینٛژَن گَرَن سۭتۍ اَسہِ، تِم چھِ دِوان دَہَن بُہٕرۍ بُہٕرۍ فی گَرٕ، فی نفر۔ اَکھ اَکھ نفر۔ یہِ کار اوس اَسہِ جُڑِتھ، أسۍ ٲسۍ یہِ ہسا کران کٲم، ہردٕ ٲسۍ دانہِ چھۄمبان، پَتہٕ ٲسۍ اَنان دانہِ ؤٹِتھ أسۍ خریٖدارَن۔ أتی ٲسۍ دانٮ۪س زٕ ترٛکھ دِوان تَتھ ٹایمَس۔ کھٔرۍ مانٛگَے ٲس نہٕ اَسہِ کینٛہہ۔ سُہ کَس کَس ٲس؟ کھٔرۍ مانٛگَے ٲس چوپانَس، گَنیَس، یِمَن ٲس، اَسہِ ٲس نہٕ۔ کھارَس تہِ ٲسۍ۔ سۄ کھٔرۍ مانٛگَے گٔے بنٛد، سُہ چھُنہٕ وۄنۍ کٕہٕنۍ نہٕ کَرٲنی سُہ کار، وۄنۍ چھُ نقدے نقدے کَران۔ وۄنۍ چھُنہٕ ؤرِیَس پٮ۪ٹھ کَران کار، نہ چھُ کھارسٕے سُہ فُرصت، نہ چھُ زٔمیٖندارسٕے۔ أمِس اوس نہٕ ییٚتہِ یہِ کھار، یہِ اَنہِ مےٚ نِش رۄپیہِ 5، 2 تہٕ دِمَس بہٕ أتی ٹوٚکھ تہٕ ژَلہِ۔ رۄپَے گٔے نا عام۔ ہُہ تہِ اگر دۄہَس چھان اوس یِوان کامہِ، چھان اوس یِوان کامہِ، أمِس آسہٕ 4.5 رۄپیہِ دۄہَس۔ اَکھ اوس یُس دُپہرُک بَتہٕ کھٮ۪وان، بیٚیہِ اوس چٮ۪وان 2 بَجہِ ہِنٛز چاے، بیٚیہِ اوس چٮ۪وان 4 بَجہِ ہِنٛز چاے، بیٚیہِ اوس کھٮ۪وان شامُک بَتہٕ۔ وارٕ تھٲیزیو خیال، یہِ اوس کَران 5 چھُٹی، 6 کَرِ ہے چھُٹی، مثال کے طور پر۔ بَتَس اوس یہِ پیٛاران 9 تام أتتھٕے۔ أمۍ سٕے گَرٕ وٲلۍ سٕنٛدِ اوس بَتَس پَتہٕ پیٛاران 2-3 گٲنٛٹَن۔ ییٚلہِ بَتہٕ پھوٚل کھیٚیَن، اَدٕ گٔیاو گَرٕ۔ وٕنکیٚنَس چھا سُہ زمانہٕ یہِ پیٛارِ بَتَس؟ اگر رۄپیہِ 100 تہِ دِموس توتہِ پیٛارِ نہٕ۔ سُہ اوس غُربت زبردست، سُہ اوس مُشکِل وقت۔ مطلب، تَورِ اوس پھَش دیُن، رٲتِس اوس پھَش دیُن، اَتھ پھل اوس گَرُن، یہِ اوس أمِس لاگُن، ٹۄنٛگُر اوس، شرٛاپُچ اوس، اَتھ اوس دَن کَرُن، أمِس پھٕٹہِ ہے دَن، پیٛالہٕ پھٕٹہِ ہٮ۪س، اَتھ اوس واٹھ تہِ کَرُن۔ کَتھ پیٛالَس؟ کٲشرِس یَتھ چاے چٮ۪وان چھِ۔ او، تُہۍ ٲسِو دَپان، یِہوٚے زمانہٕ چھُ، پیٛالہٕ بَنے اَتھ نوٚو۔ پھٕچو پیٛالہٕ، اَتھ ٲسۍ ٹھوٗل اَنان پَتہٕ زٔمیٖندار، اَسہِ کٲشِر پٲٹھۍ ہسا، یہِ گٔے ٹھوٗل، یَتھ پیٛالَس دِ واٹھ کٔرِتھ۔ ٲسۍ دِوان واٹھ کٔرِتھ، تَتھ ٲسۍ شِستٕر وانٛگنہِ ترٛےٚ لاگان، بیٚیہِ ٲسۍ کھوٚر لاگان، کَران ٲسۍ بیٚیہِ تیُتھُے یُتھ اوس۔ کٲشرِس پیٛالَس ٲسۍ واٹھ کَران، اَتھ گٔے 70 تام ٲسۍ پیٛالَس واٹھ کَران، 70 پَتہٕ نہٕ کینٛہہ۔ 1970 تام ٲسۍ واٹھ کَران کٲشرِس پیٛالَس۔ کھرٛشن یَتھ پٮ۪ٹھ ژوٚٹ کران چھِ، یہِ ٲس کتریو آسان۔ یہِ تہِ پھٕٹہِ ہے، اَتھ تہِ ٲسۍ واٹھ کران، اَتھ تہِ ٲسۍ شِستٕر وانٛگہِ واٹان، پَتہٕ کران واٹھ، یہِ ٲس بیٚیہِ چلان دانَس پٮ۪ٹھ۔ یِم کار بیٖٹھۍ وۄنۍ، کھرٛش چھَنہٕ وۄنۍ، تَمہِ بدلہٕ آیہِ تٲو۔ کٲشُر پیالَس چھُنہٕ وۄنۍ واٹھ کَرُن کینٛہہ، تَمہِ بدلہٕ پھُٹ پیالہٕ تہٕ یہِ کۄس کَتھا چھِ؟ چاینیٖز چیٖز اوٚن ییٚتہِ رۄپیَن 30، 50، یہِ ییٚلہِ ژھُن ترٛٲیِتھ، پیالہٕ تہِ ژھُن ترٛٲیِتھ۔ یِم قٕصہٕ گٔے، یہِ تبدیٖلی آیہِ۔ آز کل چھےٚ یہِ مانٛگَے مانٛگنٕچ رسم واریاہَس حدس تام ختم گٔمٕژ، ییٚمیُک ساروی کھۄتہٕ بوٚڑ وجہ چھُ یہِ زِ اَسہِ چھُنہٕ وٕنکٮ۪س تاب تیوٗتاہ کینٛہہ زِ کھارس یا کٲنٛسہِ طٲیفہٕ در سٕنٛز خدمت کرو أسۍ حٲصِل وٕہٕرۍ ؤرِیَس یا سونٛت کالس منٛز، پتہٕ کیٛاہ پرٛارِ سُہ زٔمیٖندار سٕنٛدِس ہرُد وٹنس۔ تہٕ تَمہِ کِنۍ چھُ وۄنۍ آز لین دین گژھان خدمتُک پونٛسہٕ ٹونٛکہٕ کِسٕے صوٗرتس منٛز۔ تہٕ یہِ ہرُد چھُ برٛونٛہہ کالہِ پٮ۪ٹھَے خانٛدرَن خانٛدرَن ہُنٛد سیٖزن تہِ ماننہٕ اوسمُت یِوان۔ تہٕ اَتھ ٲسۍ بٔڑۍ زٕ وجہ۔ اَکھ وجہ اوس یہِ زِ وٕہٕرۍ ؤرِیَس اوس یہِ کٔمِل بوے زٔمیٖندٲری سۭتۍ آوریٛارَس منٛز آسان۔ تہٕ ییٚمہِ ساتہٕ یہِ ہرُد وٹان اوس، أمِس زٔمیٖندارَس یا أمِس کٔمِل بٲیِس اوس مۄکجار میلان۔ تہٕ دوٚیِم وجہ اوس یہِ زِ ہرُد وٹنہٕ پتہٕ اوس ییٚتہِ کٮ۪ن لُکن نِش پونٛسہٕ ٹونٛکھ تہِ واتان تہٕ بیٚیہِ اناج تہِ آسان، ییٚمہِ کہِ زن یِم پننٮ۪ن گوٚبرن تہٕ پننٮ۪ن یِمن کورٮ۪ن ہُنٛد خانٛدر خۄنٛدر اصل پٲٹھۍ کٔرِتھ ٲسۍ ہٮ۪کان۔ تہٕ اَوٕ کِنۍ اوس یہِ ہردٕ کال یِمن خانٛدرن خۄنٛدرن ہُنٛد سیٖزن تہِ یِوان ماننہٕ۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ یہِ کوٗشِش ٹارِ کھسان۔ سٲنۍ یہِ محنت باقین تام واتناونہٕ باپتھ کٔرۍتو یتھ ویڈیوس پٮ۪ٹھ اکھ لایک ہنا تہٕ بیٚیہِ کٔرۍتو یہِ ویڈیو کم از کم ترٛٮ۪ن نفرن سۭتۍ شیئر، ییٚمہِ سۭتۍ یہِ ہردٕچ زان تِمن تام تہِ واتہِ۔ أزکِس یتھ ویڈیوس منٛز گوٚو بس یُتُے۔ سمکھو بیٚیہِ کُنہِ ویڈیوس منٛز، توٚتام تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔